عادلین، یِم گژھن عٲدِل آسٕنۍ، عاقلین، عٲقِل آسٕنۍ، بالغین، بالغ آسٕنۍ، حرین، یِم گژھن آزاد آسٕنۍ، مسلمین، بوٚڑ چیٖز چھُ، یِم گژھن کیٛاہ آسٕنۍ؟ مُسلمان آسٕنۍ۔ ییٚلہِ یِہنٛزِ موجوٗدگی منٛز ایجاب گژھِ تہٕ قبوٗل گژھِ، تَتھ چھِ وَنان کیٛاہ؟ نکاح۔ شاباش، تَتھ چھِ وَنان۔ یہِ سورُے یہِ مےٚ بیان کوٚر، اَتھ أکِس سٲرسٕے پیکیجَس چھُ پَتہٕ ناو پٮ۪وان نکاح۔ مگر یہِ مےٚ بیان کوٚر، یہِ سورُے ییٚلہِ سَپدِ، تیٚلی وَنہوس یہِ چھُ نکاح۔ ییٚلہِ اَتھ منٛز کُنہِ چیٖزٕچ کٔمی آسہِ، تیٚلہِ چھُنہٕ نکاح۔ آ، یاد تھٲیزیو۔ کیٛازِ گواہ گژھِ عٲدِل آسُن۔ مےٚ چھُ وُچھمُت سرینگرس منٛز وُنِس تام نکاحن منٛز اکھ گواہ بڑٕ بہتریٖن، مےٚ آو پسنٛد یہِ۔ مےٚ چھُ بار بار یہِ نکاحن منٛز یاد پٮ۪وان۔ اَتہِ آو لیکھنہٕ 5 مرلہٕ زٔمیٖن مہر۔ کیٛاہ آو لیکھنہٕ؟ أمۍ گواہن دوٚپ، دوٚپُن، "مولوی صٲب، یُس ژےٚ لیوٗکھُتھ زیرِ کھسرٕ نمبر یہِ، مےٚ حظ چھُ باسان اَتھ کھسرس نِش چھِ میٲنۍ زٔمیٖن۔ میٲنۍ زٔمیٖن چھِ اَتھ کھسرس نِش، تہٕ مےٚ باسان یِمو چھُ بدل جایہِ کوٚرمُت طے۔ یِمن تہِ چھِ اَتہِ زٔمیٖن، مگر طے چھُ یِمو بدل جایہِ کوٚرمُت، کھسرٕ لیوٗکھ یِمو بدل زٔمیٖن۔ بہٕ حظ چھُس نہٕ گواہ، یوٚتام نہٕ یہِ کلیئر گژھِ۔" کم سے کم 40 منٹ کیٛاہ 45 منٹ، مےٚ باسان علاوٕے، یوٚتام نہٕ یہِ کھاتہٕ انناو، معلوٗم کرناو، ٲخٕر اوس گواہ صحیح۔ یِمن اوس کھسرٕ بدل۔ یِم ٲسۍ نہٕ زٲنِتھ کران کینٛہہ، یِمن اوس نہٕ کھسرٕ یاد۔ مگر گواہن دِژ نہٕ گوٲہی توٚتام، یوٚتامَتھ نہٕ برابر کھسرٕ نمبر لیکھنہٕ عادلین۔ اَوَے دوٚپ شریعتن گواہ گژھِ عٲدِل آسُن۔ تہٕ بہرحال، تۄہہِ چھو پتہ، یۄس یہِ مجلس وٕنکیٚس ییٚتہِ یۄس نکاحٕچ چھِ اَسہِ سۄمبرٲومٕژ، یہِ کۭژاہ افضل مجلس۔ حدیث قدسیس اندر چھُ، "عبدی یتقرب الی بالنوافل"۔ رب فرمان، مےٚ چھُ پنُن بندٕ یِوان نفل پرنہٕ سۭتۍ یوٗت نزدیٖک، حتی احببت، بہٕ چھُس أمِس بندس محبت کران یورے۔ اوٚتام اوس مےٚ یہِ کران، وۄنۍ چھُ مےٚ یہِ محبوب واپس بنان۔ فکنت سمعہ الذی